اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس فٔسٹ سیکنڈ، سبجیکٹ چھُ کشمیری، ڈیٹ 21/8/2020، ٹاپک کھٮ۪تھ کھےٚ۔ سمجھ چھو گوٚبرو یِوان؟ شاباش، کھٮ۪تھ کھےٚ۔ وٕچھِو کیٛاہ چھُ وَنان۔ عرفان صٲب چھُ خۄش شُر، خۄشوُن شُر۔ سُہ چھُ ہمیشہ روزان صاف روزان۔ وارٕ تھٲیزیو خیال، ہاں، سُہ چھُ ہمیشہ کیٛاہ روزان؟ صاف۔ اما پوٚز، یُس کھٮ۪ن چیٖز نظر چھُس گژھان، سُہ گژھٮ۪س آسُن۔ کُلفی۔ تۄہہِ آسیو کھٮ۪مژٕے گوٚبرو، چاکلیٹ، مِٹھٲے، بادام، ڈوٗنۍ تہٕ ژوٗنٛٹھۍ وٕچھِتھ چھُ ابوٗجی یَس مٔچلہٕ لاگان۔ سمجھ چھُوا یِوان؟ ہاں۔ سُہ چھُ دۄہس کھٮ۪تہٕ کھٮ۪ہ کران۔ کھٮ۪تہٕ کھٮ۪ہ کرنہٕ سۭتۍ چھُس یٔڈ دود کران۔ درٛۄکھ چھَس یِوان تہٕ تپھ چھُس کھسان۔ بٮ۪مار گژھنہٕ سببہٕ چھُ نہٕ دۄہے سکوٗل ہٮ۪کان یِتھ۔ شُرٮ۪ن پزِ نہٕ کھٮ۪تہٕ کھٮ۪ہ کرُن۔ کھیوٚن چیوٚن چھُ ضروٗری۔ زیادٕ وق کھیوٚن چھُ مُضِر۔ سمجھ چھا یِوان؟ زیادٕ تُکہ وق کھیوٚن چھُ مُضِر۔ کھٮ۪نہٕ چیٖز گژھن صاف تہٕ شُد آسٕنۍ، یعنی مطلب کلیئر صاف ییٚلہِ اِنسان کھیٚیہِ۔ کھٮ۪نہٕ وِزِ گژھن اَتھٕ صابنہِ سۭتۍ چھلٕنۍ۔ دنٛد گژھن صاف کرٕنۍ۔ ناصاف چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔ نَم گژھن نہٕ زیٖٹھۍ آسٕنۍ۔ سمجھ چھُوا یِوان؟ یِمن تل چھُ مل سمان، یُس غذہس سۭتۍ رلان چھُ۔ یہِ تھٲیزیو پوٗرٕ ذہنس منٛز۔ آز گوٚو یُتُے، خدا کٔرِنو کامیاب۔